السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ 25 ذی الحجہ 1444 ہجری، یوم الجمعہ۔ 4 دۄہہِ بعد یا 5 دۄہہِ بعد چھُ ییٚمہِ ؤریُک تہِ تہٕ ییٚمہِ رٮ۪تُک تہِ اختتام۔ تَمہِ پتہٕ گژھِ 1445 ہجری شروع۔ یعنی بیٚین الفاظن منٛز وَنو یہِ زِ نبی علیہ الصلوۃ والسلامن گژھن 1445 ہجری مکہ پٮ۪ٹھ مدینہ ہجرت کٔرمٕتِس۔ اَمہِ پتہٕ چھُ، یعنی یُس گۄڈٕنیُکُے رٮ۪تھ چھُ اسلامُک یِوان، تَتھ چھِ وَنان محرم الحرام۔ محرم الحرام کِس گۄڈٕنِکسٕے دۄہَس پٮ۪ٹھ چھُ خلیفہ ثانی فاروق اعظم حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تِہنٛز شہادت گژھان۔ اکھ یہودی النسل تہٕ یہودی غلام حضرت عمر رضی اللہ تعالیٰ عنہ مصلی رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ صُبحس فجر نماز پرناوان پرناوان تِمن پٮ۪ٹھ نیزٕکۍ یا ونو چھُرِ ہٕنٛدۍ واریاہ زیادٕ وار کران، ییٚمہِ سۭتۍ حضرت عمر رضی اللہ عنہ پتھر چھِ پٮ۪وان اور زخمی چھِ گژھان، پتہٕ چھِ تَمہِ پتہٕ ییٚمہِ دُنیا کوچ کران، یعنی شہید سپدان۔ مےٚ کٔر قرآن کریم چہِ کینٛہہ آیہِ کریم تلاوت اور ذخیرہ احادیث منٛز تہِ کٔر مےٚ کینٛہہ احادیث کوٹ۔ اللہ تعالیٰ ہن سوٗزۍ آدم علیہ السلام پٮ۪ٹھ حضرت رسول عربی صلی اللہ علیہ وسلم تام یِم تہِ انبیاء کرام سوٗزِن، تِہنٛدِ تائید خٲطرٕ، تِہنٛدِس نبوتس منٛز لُکن ہٕنٛدِ خٲطرٕ، لُکن وضاحت کرنہٕ خٲطرٕ، تِہنٛدِس نبوتس منٛز نکھار پٲدٕ کرنہٕ خٲطرٕ کٔرۍ اللہ تبارک و تعالیٰ ہن ہر أکِس نبیَس مختلف قسمٕکۍ معجزات عطا۔ حضرت موسیٰ علیہ السلام ہُنٛد عصا چھُ مشہوٗر، حضرت عیسیٰ علیہ السلام ہُنٛد مردن زِندٕ کرُن چھُ مشہوٗر۔ بہرحال، مختلف انبیاء کرامن آیہِ مختلف معجزات عطا کرنہٕ۔ تِمو ساروٕے معجزاتو تہٕ انبیاء کرامو منٛز چھِ اعلیٰ تہٕ افضل حضرت رسول عربی صلی اللہ علیہ وسلم۔ اتھ پٮ۪ٹھ چھُ اَسہِ ایمان و یقین۔ یِتھ کٔنۍ نبی علیہ الصلوۃ والسلامن ہٕنٛز ذات مبارک چھِ سٮ۪ٹھاہ اعلیٰ، یِتھے کٔنۍ چھِ یِہٕنٛدۍ معجزات تہِ اعلیٰ۔ نبی علیہ الصلوۃ والسلامو چھِ خبر کۭتۍ معجزات ہٲومٕتۍ۔ ساسن منٛز چھِ کینٛژن کِتابن منٛز لیکھِتھ، ساسن منٛز ٲسۍ معجزات مختلف قٕسمٕکۍ۔ پٔتِم انبیاء کرام یِم آے، تِہنٛز نبوت گٔے منسوخ، کینسل یتھ ونو أسۍ۔ اگرچہِ اسہِ ایمان چھُ انُن زِ تِم چھِ نبی، پننہِ وقتہٕ ٲسۍ تِم نبی، تتھ چھُنہٕ کانٛہہ شک، تمہِ ورٲے چھُنہٕ چارٕ، تیٚلی چھِ أسۍ مسلمان۔ مگر تِہنٛدِ نبوتُک یُس وۄنۍ پرچار چھُ تہٕ نبوتُک یُس ڈنکہٕ چھُ، سُہ بجہِ نہٕ وۄنۍ کینٛہہ، سُہ آیہِ منسوخ کرنہٕ۔ یِتھے کٔنۍ تِہنٛدۍ معجزات تہِ گٔے ختم۔ اور رسول عربی صلی اللہ علیہ وسلم ہٕنٛز نبوت چھِ قیامت کِس صبحس تام چلان وٲلۍ۔ نبی علیہ السلامن پٮ۪ٹھ آز تام چھِ تِم معجزات تہِ تِتھے کٲٹھۍ، اور قیامت کِس صبحس تام روزن تِتھے کٲٹھۍ انشاءاللہ۔ اور یِمو منٛز چھِ کینٛہہ بٔڑۍ معجزات، یِمن ہٕنٛز ثبوت یا یِمن ہُنٛد ہمیشگی پٮ۪ٹھ ہر أکِس مُسلمانس ایمان چھُ تھاوُن۔ یُس نہٕ تِمن مانہِ نہٕ کِہیٖنۍ، سُہ چھُنہٕ مُسلمان کِہیٖنۍ۔ مثال، ختم نبوت چھُ۔ نبی علیہ السلامن اکھ معجزہ عطا کرنہٕ، سُہ گوٚو نبوت، ختم نبوت۔ تِم چھِ ٲخری نبی۔ نبی علیہ السلامن پتہٕ چھُنہٕ کانٛہہ نبی کِہیٖنۍ۔ معجزہ آوُکھ عطا کرنہٕ معراج۔ اَمِکۍ سٲری برکات روزن قیامت کِس صبحس تام۔ اتھ معراجس منٛز یہِ تہِ نبی علیہ السلامو تِمن آو ہاونہٕ، تِم سٲری چیٖز چھِ پتہٕ ییٚلہِ نبی علیہ السلامو بشارت بوزنٲو، پیشن گویی دِژ، تِم چھِ رفتہ رفتہ گژھان اور قیامت کِس صبحس تام روزن گژھان۔ مگر یِمو ساروٕے معجزاتو منٛز چھُ اکھ بوٚڑ معجزٕ، سُہ گوٚو قرآن کریم۔ تورات تہِ ٲس معجزٕ، زبور تہِ ٲس معجزٕ، مگر دٲیمی اوس نہٕ کینٛہہ۔ یُتھُے یُتھ نبی ییٚمہِ دُنیا درٛاے، تِہِنٛدۍ معجزات تہِ مۄکلے تٔتھۍ سۭتۍ۔ مگر رسول عربی صلی اللہ علیہ وسلم یُس قرآن پاکُک معجزٕ چھُ، یہِ چھُ تیُتھ معجزٕ، قیامتہٕ کِس صبحس تام فرمو اللہ تعالیٰ ہن تتھ متعلق وعدٕ، "انا نحن نزلنا الذکر و انا لہ لحافظون۔" اسی ہسا کوٚر یہِ قرآن کریم نٲزِل اور أسۍ چھِ امیُک محافظ۔ ییٚلہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ وضاحتن قرآن کریمس منٛز اللہ تعالیٰ ہن وضاحت دِژ، "انا نحن نزلنا الذکر و انا لہ لحافظون۔" یہِ چھَنہٕ تُہنٛز ذمہٕ دٲری کینٛہہ، ہم اس کی حفاظت کریں گے۔ اکھ نادان ہیٚکہِ کھڑا گٔژھِتھ، ہے، ییٚلہِ قرآن کریم کٮ۪ن الفاظ، زبر، زیر، پیش، مد، شد، ہر أکِس چیٖزس چھِ اللہ تعالیٰ ہن حفاظتُک ذمہٕ ہیوٚتمُت، تیٚلہِ کیٛاہ چھُ اَسہِ قرآن پاک یاد کرنُک ضروٗرت؟ اتھ چھُ جواب سانہِ یتھ نافہم تہٕ بیقل عقلہِ سمجھاونہٕ خٲطرٕ صرف اکھ دِوان بہٕ یہِ۔ یِتھ کٔنۍ أکِس بادشاہس متعلق چھُ وننہٕ یِوان، یِہنٛدِس حکوٗمتس تحت چھُ یہِ سورُے مُلک، یا أمِس تحت چھُ سورُے مُلک، مگر سُہ چھُنہٕ سٲرسٕے مُلکس آسان نژان اورٕ یورٕ پھیران حفاظتہٕ خٲطرٕ۔ تٔمۍ چھِ پنٕنۍ سپاہ آسان تھٲمٕتۍ، یِم اتھ حفاظت کران چھِ۔ یِتھے کٔنۍ چھُ اللہ تبارک و تعالیٰ ہن وعدٕ دیُتمُت، بہٕ کرٕ امِچ حفاظت۔ کِتھ کٔنۍ کرٮ۪س بہٕ اللہ جل؟ تمیُک تھوڑا سا نموٗنہٕ چھُ اَسہِ لبنہٕ یِوان۔ قرآن پاکس چھِ الفاظ، قرآن پاکٕکۍ الفاظ، قرآن پاکُک پرُن، قرآن پاکٕکۍ معانی تہٕ مطالب، یِم چھِ محفوظ اور یِم روزن قیامتہٕ کِس صبحس تام۔ ییٚلہِ الفاظن ہٕنٛز حفاظتُک مسلہٕ چھُ کھڑا گژھان، اَمِکۍ الفاظ کِتھ کٔنۍ روزن محفوظ؟ اللہ تبارک و تعالیٰ ہن کٔرۍ لۄکٹِس 7 وُہٕرۍ، 6 وُہٕرۍ، 4 وُہٕرۍ بچس پٮ۪ٹھٕ 60 وُہرِس بُزرگس تام افراد کھڑا، یِمن ہٕنٛدٮ۪ن دِلن منٛز قرآن پاک موجود چھُ۔ یِم چھِنہٕ قرآن پاکس کُن وٕچھنٕے، مگر یِم چھِ یورے ونان، فلٲنۍ صفس پٮ۪ٹھ، فلٲنۍ سطرِ پٮ۪ٹھ تہٕ فلٲنۍ لفظ چھُ یِتھ کٲٹھۍ۔ امہِ برونٛہہ چھُ یہِ، امہِ پتہٕ چھُ یہِ، ییٚمہِ برونٛہہ چھُ یہِ سوٗر، ییٚمہِ آیتہِ پتہٕ چھُ یہِ، ییٚمہِ لفظہٕ پتہٕ چھُ یہِ، ییٚمہِ لفظہٕ برونٛہہ چھُ یہِ۔ رۄبن ییٚلہِ حفاظتُک ذمہٕ ہیوٚت، اللہ تعالیٰ ہن فرموو، بہٕ چھُس حفاظت یِتھ کٲٹھۍ کران۔ یِتھ کٔنۍ اللہ تبارک و تعالیٰ ہن حضرت ابراہیم علیہ السلامس سۭتۍ نمروٗد سُنٛد مقابلہٕ کوٚر۔ نمروٗدس اوس لاو لشکر۔ حضرت ابراہیم علیہ السلامن اوس نہٕ بظٲہِر کانٛہہ لشکرا کِہیٖنۍ۔ رۄبن فرموو نہٕ یہِ کینٛہہ، بہٕ سوزن بوٚڑ بار لشکر یورٕ۔ رۄبن سوٗز مٔہۍ سُنٛد لشکر۔ موٚہ ژاو تٔمِس نمروٗدس، یُس ونان اوس، "مےٚ کٔرِو سجدٕ۔" اللہ تعالیٰ ہن کٔر ابراہیم سٕنٛز امہِ انداز حفاظت۔ اللہ تعالیٰ ہن ییٚلہِ قرآن کٮ۪ن مطالبن، مترجمن تہٕ تفسیرس حفاظتُک ذمہٕ ہیوٚت، اللہ تعالیٰ ہن کٔرۍ پوٗرٕ عالمس منٛز مفسرین کرام کھڑا، اور وٕنکیٚس چھِ لچھن منٛز مفسرین کرام، وٕنکیٚس چھِ لچھن منٛز تفاسیر۔ حضرت انور شاہ کشمیری رحمۃ اللہ علیہ، تِم ٲسۍ فرماوان، آز برونٛٹھ 200 ؤری، فرماوان، یا 150 ؤری، فرماوان ٲسۍ میٲنِس زمانس منٛز مےٚ چھِ وٕچھمٕتۍ 2 لچھ کھۄتہٕ زیادٕ تفاسیر۔ کٔژ؟ 2 لچھ کھۄتہٕ زیادٕ تفاسیر۔ 150 ؤری پٮ۪ٹھ یا 200 ؤری پٮ۪ٹھ کۭتیاہ تفاسیر آسن قرآن پاکس آمٕتۍ لیکھنہٕ؟ أڑۍ تفاسیر چھِ ہتن ہتن وولیومن منٛز، أڑۍ تفاسیر چھِ دۄن دۄن ہتن جلدن منٛز، أڑۍ تفاسیر چھِ 50، 60، 40، 30، 10، 20 جلدن منٛز۔ انسان چھُ پران پران تھکان، تیٚلہِ تہِ دپان، ییٚمیُک حق گوٚو نہٕ پوٗرٕ کِہیٖنۍ۔ انسان چھُ ونان ونان تھکان، دپان حق گوٚو نہٕ پوٗرٕ کِہیٖنۍ۔ انسان چھُ بوزان بوزان تھکان، تیٚلہِ تہِ دپان اتھ روٗز کٔمی۔ کیازِ؟ یہِ چھُ معجز کلام، امِچ ذمہٕ دٲری تہٕ امِکہِ حفاظتُک ذمہٕ دٲری ہیٚژ اللہ تعالیٰ ہن پانہٕ۔ وۄنۍ یُس انسان اتھ قرآن کریمس حفاظت کرِ، رب الکائناتن یِم امہِ خٲطرٕ چُنہِ، یِمن ہٕنٛز حفاظت تہِ چھُ اللہ تبارک و تعالیٰ پانے۔ امِچ ژھوٚٹ مثال چھِ سانٮ۪ن ذہنن سمجھن خٲطرٕ۔ یہِ قرآن پاک چھُ، یہِ قرآن پاک چھُ یِمن دۄن گتن درمیان، یِمن دۄن گتن درمیان چھُ قرآن پاک، اور یِمن ورقن پٮ۪ٹھ چھُ یہِ قرآن پاک لیکھِتھ۔ یِمن ورقن پٮ۪ٹھ چھُ قرآن پاک لیکھِتھ۔ اور اکھ فیکٹ ونہٕ بہٕ تۄہہِ، دُنیاہس منٛز چھُ ساروی کھۄتہٕ زیادٕ وٕنکیٚس قرآن پاک چھاپان۔ یِم تہِ لائبریری تہٕ یِم تہِ پرنٹنگ پریس چھِ، تِم چھِ ساروی کھۄتہٕ زیادٕ کیٛاہ چھاپان؟ قرآن کریم۔ بیٛاکھ اکھ فیکٹ، زیادٕ دوٗر چھُنہٕ گژھُن کِہیٖنۍ۔ تُہۍ کٔرِو کٲم، سرینگر یۄس جامع مسجد چھِ، جامع مسجد یۄس سرینگر چھِ، کُنہِ ساتہٕ گوٚژھ گژھُن۔ أسۍ چھِ وٕچھنہٕ خٲطرٕ یِہوٚے پوشا، دیوارا، باقٕے یِم تھمب وٕچھنہٕ خٲطرٕ گژھان۔ اصل چیز جو دیکھنی ہوتی ہے، وہ دیکھنی چاہیے۔ صاحب علم یُس آسہِ، ییٚمِس علمُک شغف آسہِ، سُہ یِم چیٖز وٕچھان۔ جامع مسجد سرینگر گٔژھۍزیو، تَتہِ چھِ اِمامَس ہُمہِ طرفہٕ زٕ ترٛےٚ بَجہِ بَجہِ المارِ، ییٚمہِ طرفہٕ ہور تام زیچھِ بَجہِ بَجہِ المارِ، تِمَن چھُنہٕ اوٚنتھٕے تِمَن کۭتیٛاہ شلف چھِ۔ میں نے دیکھا، بہٕ اوسُس ژھانڈان بدل اکھ کتاب، قرآن پاکُک تفسیر، حضرت مولانا یوسف صٲبُن، یُس تمیُک امام اول چھُ، یہِ گوٚژھ پتہ آسُن۔ جامع مسجد سرینگرٕکۍ یِم امام اول چھِ، یِم ییٚتہِ کیو غدارو تہٕ ییٚتہِ کیو بدباطن لُکو جلاے وطن کٔرۍ حق وننس پٮ۪ٹھ۔ مولانا یوسف صٲب، ٹھیک چھا؟ یِمو تفسیر لیوٗکھ کٲشِر پٲٹھۍ، گۄڈٕنیُک تفسیر تہٕ لاسٹُک تفسیر، یُس یوٗتاہ منظر عام تہٕ قبول عام سپُد، یۄس سعودی حکومت چھِ، تِمو ییٚلہِ قرآن پاک چھوپ ہر کُنہِ زبٲنۍ منٛز ترجمہٕ تہٕ تفسیر، تِمو چھوپ کشمیری زبانہِ منٛز یِہوٚے یہِ کتاب، یعنی بیان القرآن، حضرت مولانا یوسف صٲبُن۔ عام یُس ییٚتہِ ہندوستانس منٛز چھپان چھُ، سُہ چھُ یہِ بیان القرآن، یُس کٲشِر پٲٹھۍ ترجمہٕ چھُ، یتھ چھِ زٕ جلدٕ یِوان۔ اور یُس سعودی حکومتن چھپو، سُہ چھپو تِمو أکسٕے جلدس منٛز، بٔڑِس أکِس جلدس منٛز۔ یہِ چھُ یُس گۄڈٕنیُک امام صٲب چھُ کمیُک؟ جامع مسجد سرینگر، حضرت مولانا یوسف صٲب رحمۃ اللہ علیہ، یِم دارالعلوم دیوبندٕکۍ فارغ ٲسۍ، یِم کٔرۍ عبداللہ بدبختن کٔرۍ کیٛاہ؟ جلاے وطن کٔرِن، یُس پننِس پانس عبداللہ اوس ونان، شیخ عبداللہ، جلاے وطن کٔرِن ییٚتہِ۔ کتھ کتھِ پٮ۪ٹھ؟ حق وننس پٮ۪ٹھ۔ حق وننس پٮ۪ٹھ کٔرِن جلاے وطن۔ بہرحال گٔے یِم ییٚتہِ، مگر مےٚ اوس مقصد، بہٕ اوسُس یِہوٚے تفسیٖر ژھانڈان۔ میں نے جب دیکھا، مےٚ وُچھ تَتہِ صرف قرآن پاک، بغیر ترجمہ یا ترجمہ کے ساتھ، تَتہِ ٲسۍ صرف قرآن پاک۔ اور تفسیٖر اگر مےٚ اَتھِ آو، سُہ آو مےٚ صرف ابوالکلام آزاد، تٔمۍ سُنٛدُے تفسیٖر، باقٕے اوس نہٕ کٕہٕنۍ تفسیٖر تَتہِ۔ بیٚیہِ مولانا شبیر احمد عثمانی رحمۃ اللہ علیہ، یُس سعودی عربس منٛز چھپان۔ وننُک غرض چھُ یہِ زِ دُنیاہس منٛز چھِ ساروی کھۄتہٕ زیادٕ ہر مُلکس منٛز، ہر علاقس منٛز، ہر کنٹری منٛز تہٕ ہر یتھ ڈسٹرکس منٛز چھِ ساروی کھۄتہٕ زیادٕ کیٛاہ چھاپنہٕ یِوان؟ مگر اس کے باوجود اس کی کمی محسوس ہوتی ہے۔ یہِ چھُ معجزٕ قرآن پاک۔ تُہۍ وٕچھِو، کٕہٕنۍ کِتاب اگر نَے گرس منٛز آسہِ، ہر أکِس مُسلمانس آسہِ کیٛاہ گرِ؟ قرآن پاک۔ سُہ پران ٲسۍتن یا مت ٲسۍتن پران، تٔمِس وۄتھان ٲسۍتن یا، سُہ چھُ پننہِ خٲطرٕ قرآن پاک پننِس گرس منٛز کیٛاہ سمجھان؟ اکھ سعادت چیٖز۔ بہرحال عرض اوسُس کران، قرآن پاکن فرموو، مےٚ ہسا چھِ امِچ ذمہٕ دٲری ہیٚژمٕژ۔ اللہ تبارک و تعالیٰ ہن چھِ امِچ ذمہٕ دٲری ہیٚژمٕژ۔ یہِ چھُ رب الکائنات افرادو ذریعہ پتہٕ حفاظت کران۔ سُہ کٔمِس چھُ آسان نصیبس، واللہ اعلم، وہ زہ نصیب ہوتا ہے، وہ اللہ ہی جانتا ہے۔ مےٚ کریاو عرض، یہِ قرآن پاک چھُ یِمن دۄن گتن درمیان، دۄن گتن درمیان۔ ییٚلہِ أسۍ برونٛہہ کالہِ ٲسۍ پران، درسگاہ ٲسۍ پران یا گرس منٛز ٲسۍ پران، أسۍ ٲسۍ ادبہٕ سان یتھ قرآن پاکس، بے وضو ٲسۍ نہٕ اتھٕ لاگان کینٛہہ۔ وۄنۍ چھُ مولوی صٲب تہِ ونان، قرآن پاکس لٲگِو بے وضو اتھٕ۔ أمِس مولوی صٲبس گوٚو سوال کرُن، مولوی صٲب، ژٕ چھُکھ دپان بغیر وضو گوٚژھ قرآن پاکس اتھٕ چھُنہٕ پرواے کینٛہہ، اتھ ہٮ۪کو اتھٕ لٲگِتھ۔ امام بخاری سمجھٲوزِن، یُس پننہِ سوانح منٛز، یُس پانے ونان، مےٚ کِتھ کٔنۍ لیٚچھ بخاری، دپان، بہٕ ہسا اوسُس بخاری شریف لیکھان، بخاری شریف لیکھنہٕ برونٛہہ اوسُس بہٕ اکھ حدیث لیکھنہٕ برونٛہہ اکہِ لٹہِ غسل کران، تمہِ پتہٕ اوسُس زٕ رکعت نماز پران۔ أمِس امام بخاریس کیازِ چھُکھ نہٕ ونان، حدیث لیکھنس برونٛہہ کتہِ چھُے ژےٚ یہِ غسل لیکھُن تہٕ ژٕ کیازِ چھُکھ نہٕ یتھ قرآن پاک، ژٕ کیازِ کران یتھ سوال؟ قرآن پاکس ٹچ کرنہٕ خٲطرٕ کیٛاہ چھُ؟ وضو ضروٗری۔ مولوی صٲب دپان، وضو چھُنہٕ ضروٗری کینٛہہ۔ بہٕ کرس سوال زِ امام بخاری کیازِ ونان، بہٕ ییٚلہِ اکھ حدیث اوسُس لیکھان، 750، 7,500 حدیث لیکھۍ مےٚ۔ 7,500 حدیث لیکھنہٕ خٲطرٕ کٔژِ لٹہِ چھُ أمۍ غسل کوٚرمُت؟ 7,500 لٹہِ۔ اور کٔژ رکعت پجن؟ 15,000 رکعت چھِ پجمٕژ۔ ژٕ کر امام بخاریَس سوال، پتہٕ یُس اتھ جواب ژٕ دِکھ، بہٕ دِمے قرآن پاکس وضو کٔرِتھ اتھ لاگنس سُے جواب۔ تۄہہِ قسم، آپ کا جو جواب بنے گا کہ امام بخاری کیازِ اوس غسل کران گۄڈٕنیتھ، پتہٕ اوس زٕ رکعت نماز پران، ادٕ اوس اکھ حدیث۔ ژٕ یہِ اتھ جواب دِکھ، تی دِمہٕ بہٕ کتھ پٮ۪ٹھ جواب؟ قرآن شریفس وضو کٔرِتھ اتھٕ لاگنس پٮ۪ٹھ۔ بہرحال، پسند اپنی اپنی، تجھے خودی پسند، ہمیں خدا پسند۔ بہرحال، یُس یہِ قرآن پاک چھُ، یہِ چھُ دۄن جلدن منٛز۔ أسۍ ٲسۍ برونٛہہ کالہِ کران کٲم، أسۍ ٲسۍ قرآن پاکس پٮ۪ٹھ کور کران کپرٕ منٛز۔ مثال، پننہِ خٲطرٕ انیو قمیٖض پٲجام، سُہ اوس زبردست کپُر، اَسہِ باسان رُت چھُ۔ پتہٕ ٲسۍ أمِس سٕژس ونان، ہے وۄنۍ کپُر چھُ اتہِ، یہِ چھِ مےٚ آمٕژ علاوٕے پہم کپرٕ ہن، اتھ بنٲوزِ کمہِ خٲطرٕ غلاف؟ تَلہٕ حض پوٚز ؤنۍزیو، یِم خصوٗص نَیہِ پُتنے وَنہٕ بہٕ کینٛہہ، نَیہِ پُتنے وَنہٕ نہٕ بہٕ کینٛہہ، کیٛازِ؟ ان کے اندر آداب ہی نہیں ہے۔ یہِ مٲلۍ یہِ پول، ییٚمِس برونٛہہ کنہِ 24 گھنٹہٕ آسان، أمِس ییٚلہِ نہٕ أمۍ سُنٛد ادب تہٕ یُس نہٕ قرآن پاک أمۍ کھوٗلمُتُے زانٛہہ، تہٕ اَمیُک ادب کیٛاہ آسہِ؟ سمجھا سا کینٛہہ؟ بہرحال عرض اوسُس کران، أسۍ ٲسۍ کران کٲم، تۄہہِ منٛز چھا سُہ کانٛہہ یُس دَپہِ، بہٕ اوسُس اَتھ غلاف بغیر وضوٗ اَتھٕ لاگان؟ چھا حض کانٛہہ؟ لاگان ٲسۍ؟ نہ۔ تَمہِ پتہٕ ییٚلہِ اَتھ کُنہِ ساتہٕ ٲس یہِ گژھان، مل اوس اَتھ کھسان، تھوڑا مل ہیوٗ اوس باسان، أسۍ ٲسۍ یہِ چھلان۔ أسۍ ٲسیا عام پلون سۭتۍ چھلان کِنہٕ الگٕے ٲسۍ چھلان؟ اور بعض دفعہ ٲسۍ نہٕ یہِ پلو صابنہِ سۭتۍ تہِ چھلان، أسۍ ٲسۍ چھلان سرٛانہٕ صابنہِ سۭتۍ، یۄس نٔوٕے ٲس آسان۔ یہِ چھُ ادب۔ بہرحال، تَمہِ پتہٕ ٲسۍ کران کٲم، یُس یہِ جلد چھُ، یہِ چھُ گتہٕ، چھُنہ؟ چھُنہ یہِ گتہٕ؟ یہِ گتہٕ تہِ آسہِ کُنہِ گتس آمُت ژٹنہٕ، یِتھ کٔنۍ یہِ قمیٖض یزار منٛز اکھ کپڑٕ ہن آسہِ ژٹنہٕ۔ یہِ قمیٖض یزار چھُ آسان أتی، پتھرٕ کنہِ تہِ أتی، واشنگ مشین منٛز تہِ أتی، کتٮ۪س تام، مگر ہۄتھ کپڑس چھُ عزت۔ یِتھے کٔنۍ چھُ یہِ گتہٕ بیٚیِس گتس آمُت ژٹنہٕ، یتھ کران مۄنہِ کرنہِ تہِ گژھِ۔ یہِ چھِ محبتٕچ علامت، چھُنہ؟ یتھ ہیٚکہِ اَسہِ کانٛہہ دٔلیٖل دِتھ، ہے، یہِ کیٛازِ چھُ کران؟ نہ، ژٕ مت کرٕے، مےٚ چھَنہٕ ضروٗرت۔ مےٚ چھُ محبت، بہٕ کرٕ۔ ژٕ تھاوتن ییٚتہِ تھَس، بہٕ تھاوَن ییٚتہِ تھَس۔ اکھ پسند اپنی اپنی، یہ اپنی اپنی پسند ہے۔ مےٚ چھُ پسند، بہٕ کرٕ نہٕ قرآن پاکس یِتھ کٔنۍ تھاوَن نہٕ بہٕ پتھر کینٛہہ، پتھرٕ کنہِ تھاوَن نہٕ کینٛہہ۔ بہٕ ییٚلہِ تھاوَن، بہٕ تھاوَن مۄنہِ کرس، پتہٕ لاگان أچھن کُن، ڈٮ۪کس کُن لاگان، بیٚیہِ تھاوَن سیٖنس کُن، بیٚیہِ تھاوَس دۄشوَے اَتھو تھپھ کٔرِتھ۔ بیگس منٛز تھاوَن نہٕ پٔتۍ کِنۍ، بہٕ تھاوَن برونٛٹھ کَنہِ۔ مےٚ چھِ یہِ پنٕنۍ پسند، ژےٚ چھے پنٕنۍ پسند، کر لو۔ ہمیں اس کے ساتھ کیا سروکار ہے؟ بہرحال مۄنہِ کران۔ تَمہِ پتہٕ چھِ کران کٲم، یہِ کہِ گوٚو یتھ پٮ۪ٹھ الفاظ لیکھِتھ چھِ یِوان۔ یہِ چھُنہ پیپر، یتھ چھُ پرنٹنگ منٛز یتھ پیپر ژڑان تہِ اوٚڑ، یتھ نہٕ لیکھتٕے یتھ برابر فٹنگ چھِ دِوان، سُہ کوٚت ژھٕنان؟ ترٲیِتھ چھِنہ ژھٕنان۔ حالانکہ سُہ کمیُک حصہٕ؟ ییٚمہِ کُے حصہٕ چھُنہ، تتھ نہٕ کانٛہہ عزت، مگر یتھ عزت، بغیر وضوٗ نہٕ اتھٕ لاگان۔ سمجھ توٚر، یُس تہِ انسان یتھ قرآن پاکس سۭتۍ چھُنہ کیٛاہ لگاوان، یس تہِ کانٛہہ چیٖز یتھ سۭتۍ تعلق چھُ جُڑاوان، سُہ چھُ عزتہٕ وول بنان۔ کیٛاہ چھُ ونان؟ سُہ چھُ بنان عزتہٕ وول۔ تُہُنٛد کیٛاہ خیال چھُ؟ تُہُنٛد کیٛاہ خیال چھُ؟ اگر أسۍ تہِ اتھ قرآن پاکس دل و جان محبت کرو، اتھ پنُن پان وندو، أسۍ بنوا بے عزت کِنہٕ أسۍ بنو عزتہٕ وٲلۍ؟ مگر اسہِ چھنہٕ امہِ چیٖزٕچ فکر۔ واللہ، پنٕنۍ الفاظے آسہِ نہٕ تہٕ ونہٕ ہا، پنٕنۍ الفاظ آسن تہٕ ونہٕ ہا، دپہٕ ہا، ہے، ہُتھ کٔنۍ کٔرِو، یِتھ کٔنۍ کٔرِو۔ حضرت عثمان رضی اللہ تعالیٰ عنہ، یُس اُمت منٛز گۄڈٕنیُک حافظ چھُ، ناشرِ قرآن چھُ، قاری قرآن چھُ، یُس مےٚ پٔتمہِ جمعہ تہِ عرض کوٚر۔ حضرت عثمان رضی اللہ تعالیٰ عنہ، یُس راتس اوس دۄن رکعتن منٛز بعض دفعہ اور بعض دفعہ أکسٕے رکعتس منٛز پوٗرٕ قرآن پاک۔ کیٛاہ اوس کران؟ نبیو کوٚرُس منع، عثمان، عثمان، مت کر ژٕ یوٗتاہ۔ عرض کوٚرُن، نہ حض، محبت حض چھُم یہِ کرناوان، محبت چھُم کرناوان، دِل چھُم نہٕ پژان، یٔڈ چھَم نہٕ کھسان کِہیٖنۍ۔ پتہٕ کوٚرُکھ، فرمووُکھ، کوٗشِش گژھِ کرٕنۍ 7 دۄہن، یتھ چھِ ستھ منزل۔ کیٛاہ چھِ آسان؟ گرِ وٕچھزیو، تلہٕ کنہِ چھِ آسان قرآن پاکس منزل ییٚتہِ تھس لیکھِتھ، تلہٕ کنٮ۪تھ ییٚتہِ چھِ آسان یا ییٚتہِ تھس چھِ آسان، یتھ چھِ ستھ منزل۔ ستھ منزل گٔے ستھ پڑاو۔ کیٛاہ گٔے؟ ستھ پڑاو۔ امیُک مطلب گوٚو 7 دۄہن منٛز گوٚژھ قرآن پاک کمپلیٖٹ۔ اگر نَے کوٗشِش گژھِ کرٕنۍ 3 دۄہن منٛز۔ حضرت عثمان ٲسۍ پتہٕ 3 دۄہن منٛز قرآن پاک کمپلیٖٹ کران۔ عرض کوٚرُکھ، نہ حض، مےٚ نہ حض چھِنہٕ یِوان وار، مےٚ حض چھِ بۄچھِ زیادٕ قرآن پاکٕچ۔ حضرت عثمان رضی اللہ تعالیٰ عنہ ٲسۍ فرماوان، فرماوان ٲسۍ، بہٕ چھُس قسم تٔمِس ذات سُنٛد کھٮ۪وان، ییٚمِس اتھس منٛز تہٕ ییٚمِس دستِ قدرتس منٛز میون جان چھُ۔ ییٚمِس انسانس قرآن پاکُک حقیقی محبت میلیو، تٔمِس چھنہٕ توٚتس تام تریش ہمنٕے، یوٚتس تام نہٕ سُہ قرآن پاک پرِ۔ تٔمِس چھنہٕ قرآن پاک پرنٕچ تریشی ہمان۔ سُہ چھُ بار بار، بار بار، بار بار، بار بار قرآن پاک پران۔ تٔمِس چھُنہٕ دِلٕے وران قرآن پاک پتھُن۔ أسۍ چھِ ادنا سا طالب علم۔ أسۍ تہِ ییٚلہِ کُنہِ ساتہٕ چھِنہ قرآن پاکس کُن انہماک گژھان، منہمک گژھان، واللہ چھِ میں نے بھی کبھی کہا، میں ناچیز ہوں، میں نے بھی کبھی، یعنی بہت مرتبہ ایسا تجربہ کیا ہے۔ ییٚلہِ انسان پران، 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 بعض دفعہ دپان، بہٕ کرٕ ہا پوٗرٕ أکِس دۄہس منٛز قرآن پاک ختم۔ وٕنکیٚس وٕچھوکھ تُہۍ، یِم مدارسن منٛز قرآن پاک پران چھِ، اَسہِ چھُ باسان پہاڑ اکھ پار پرٕنۍ أکِس دۄہس منٛز۔ اَسہِ چھُ باسان پہاڑ أڑ پار پرٕنۍ دۄہس منٛز۔ أسۍ اگر صفہٕ زٕ ترٛےٚ پرو دۄہس منٛز، أسۍ چھِ دپان، زہے قسمت، سانہِ خٲطرٕ چھُ یہِ بوٚڑ بار پہاڑ۔ مگر تُہۍ وٕچھِو، مدرسن منٛز چھِ توٚتس تام چھِنہٕ تٔمِس طالب علمس، یُس حافظ بنیو، مگر تٔمۍ چھُنہٕ دۄہس منٛز ژورن پانٛژن گنٹن منٛز قرآن پاک بوزنومُت أکسٕے جایہِ بِہِتھ کِہیٖنۍ تہِ، تٔمۍ سٕنٛز دستار بندی چھِنہٕ نہ۔ توٚتس تام چھِنہٕ تٔمِس دستار بندی کرنٕے۔ اتھ چھِ ونان بیٹھک بوزناوٕنۍ۔ یُس نہٕ أکسٕے کیٛاہ، أکسٕے جایہِ بِہِتھ پوٗرٕ قرآن پاک بوزنایہِ، توٚتس تام چھِنہٕ أمِس دستار بندی کرنٕے۔ کٔشیٖرِ منٛز چھُ اکھ حافظ قاری ولی صٲب، قاری عبدالولی، یِم چھِ زِندَے وٕنہِ تہِ، یپٲرۍ کۄکرناگ سایڈٕ بسان۔ تِمن چھُ اللہ تعالیٰ ہن ملکہٕ عطا کوٚرمُت۔ کٔشیٖرِ ہٕنٛدۍ گۄڈٕنِکۍ قاری چھِ تِمے، یِم چیٖز تھٲیزیو یاد۔ تِمو چھُ پوٚرمُت حافظ چراغ صٲبس نِش، یُس کٔشیٖرِ ہُنٛد گۄڈٕنیُک حافظ اوس، کتہِ پٮ۪ٹھ آمُت؟ اپارِ پٮ۪ٹھ۔ اور تِموٕے ترٲو بُنیاد ییٚتہِ مدارسن ہٕنٛز۔ کتِچ؟ دندی پورہ مدرسٕچ، یُس تِہُنٛد مدرسہٕ چھُ۔ تتہِ کوٚر تِمو حافظ اکھ، یِمن ناو چھُ قاری عبدالولی صٲب۔ تِمو چھُ پوٗرٕ قرآن پاک بوزنومُت حضرت مولانا حافظ چراغ صٲبس۔ پوٗرٕ قرآن پاک چھُ گۄڈٕنیتھ بوزنومُت تِموٕے ییٚتہِ کٔشیٖرِ منٛز، اور تِمن چھِ صرف ٹوٹل گٔمژٕ ترٛےٚ غلطی تتھ منٛز، أکسٕے جایہِ۔ رۄبن کوٚرُکھ یہِ ملکہٕ عطا، اور حضرتو نوٲزِتھ دوٚپنس، أتھۍ انعامس منٛز کٔر مےٚ پنٕنۍ کوٗر ہبہ، پننہِ کورِ کوٚر مےٚ ژےٚ سۭتۍ نکاح۔ یِمنٕے چیٖزن پٮ۪ٹھ، یہ اپریشیٹ کی چیز ہے۔ وۄنۍ چھُ مسلہٕ سون، أسۍ کیٛاہ چھُ کرُن؟ وٕنکیٚس آو سویڈنس منٛز خبر کتہِ ہوٚتہِ ییٚتہِ مصیبت۔ قرآن پاکن دیُت چیلنج، ان کنتم فی ریب مما نزلنا علی عبدنا۔ اگر تۄہہِ تتھ منٛز شک چھُو، یُس اَسہِ نٲزِل کوٚر رسول عربی صلی اللہ علیہ وسلم، فأتوا بسورة من مثله، تیٚلہِ ییٖتو کانٛہہ آیتہ، یہِ سوٗرتہ۔ وادعوا شهداءكم، بیٚیہِ تہِ یِم تۄہہِ حوٲری چھِو نا أنٛدۍ پٔکۍ، یِمن سۭتۍ، یِمن ممالکن سۭتۍ تۄہہِ کتھ چھو، تِم تہِ أنِوکھ رٔٹِتھ۔ یہِ چھُ رۄبن چیلنج دیُتمُت۔ وادعوا شهداءكم إن كنتم صادقين، اگر تُہۍ پننِس دعواہس منٛز پٔزۍ چھِو، یہِ چھُ جادوُک کلام، تیٚلہِ أنِو۔ تنہٕ پٮ۪ٹھ از کِس دمس تام تہٕ قرآن پاکُک ہیوٗ یا ہِش آیت ہیٚکن نہٕ أنِتھ۔ پتہٕ کیٛاہ چھُ دپان؟ حاسد ییٚلہِ نہٕ پوشہِ کِہیٖنۍ، سُہ چھُ پتہٕ لاگان جادوٗ کرُن۔ سُہ چھُ دپان، ییٚلہِ نہٕ مےٚ أمِس دِنہٕ، سُہ چھُ لاگان قرآن پاک زالُن۔ امہِ سۭتۍ گژھِ نہٕ اَسہِ، امہِ سۭتۍ گژھِ نہٕ قرآن پاکٕچ وُقعت کم۔ مگر امیُک مطلب گوٚو نہٕ یہِ کینٛہہ، اَسہِ چھُنہٕ کِہیٖنۍ کرُن۔ نہ، نہ، یہِ چھِ غلط کتھ۔ امیُک مطلب گوٚو نہٕ یہِ کینٛہہ، قرآن پاکٕے دُنیاہس منٛز خبر کۭتی۔ رشیاہس پٮ۪ٹھ چھُ اکھ دور یُتھ گُزریومُت، تتہِ ٲسۍ نہٕ قرآن پاک دِوان تھاونہٕ گرِ۔ ییٚمِس گرس منٛز قرآن پاک نیرِ ہا، تٔمِس ٲسۍ تٔتھی ماران، قرآن پاک تہِ زالان تہٕ تٔمِس تہِ ٲسۍ ماران۔ اکھ کتاب چھِ پرٕنۍ گوٚژھ، اَسہِ چھُ پرنس کُن کم پہم شوق۔ سۄ چھِ نایاب۔ کٔشیٖرِ منٛز آیہِ سۄ پرنہٕ ساروی کھۄتہٕ زیادٕ، تَمِچ PDF تہِ چھِ یِوان۔ پہاڑوں کا بیٹا، کٲنٛسہِ کٲنٛسہِ ما آسہِ پٔرمٕژ۔ تَتھ منٛز چھِ لیکھِتھ، ییٚلہِ افغانستان پٮ۪ٹھ کینٛہہ حضرات ٲسۍ قرآن پاک نِوان کھٔٹِتھ مٔٹِتھ، ژوٗرِ ژوٗرِ رشیا، پتہٕ اگر تتہِ کٮ۪ن لُکن پتہ لگہِ ہا مُسلمانن فلٲنِس چھُ قرآن پاک، تِم ٲسۍ سٲری جمع گژھان، أسۍ کرہاو دیٖدار قرآن پاک، کیُتھ چھُ آسان قرآن پاک۔ تِمو کیٛاہ کوٚر؟ تِمو دِژا نعرٕ؟ نہ، نہ، نہ۔ تِمو کٔڑ نہٕ جلوٗس، تِمو ہٲے نہٕ جنڈٕ۔ أسۍ کیٛاہ چھِ کران؟ سویڈنس منٛز باقٕے کُنہِ جایہِ اگر کینٛہہ قرآن پاکٕچ بے ادبی گژھِ کُنہِ تہِ مُلکس منٛز، أسۍ چھِ جنڈی ہاوان تہٕ نعرٕ دِوان۔ باقٕے یہِ آسہِ کرُن تہِ چھِ اَسہِ پَیی۔ نماز نِل، قرآن پاکٕچ تلاوت نِل، باقٕے چیٖز سٲری نِل۔ تِمو کوٚرُن یِتھ کٲٹھۍ۔ ٹرکی منٛز اوس اکھ بوٚڑ بار بدبخت۔ کیٛاہ اوس أمِس ناو؟ اتاتُرک۔ تٔمۍ تہِ کٔر یِہے سٲزِش۔ قرآن پاک اوس نہٕ الاؤڈٕے۔ ادٕ کتہِ آسہِ ہے پتہٕ مدرسس اجازت زِ ژٕ پرناو قرآن پاک؟ تۄہہِ چھا پَے تِمو کیٛاہ کوٚر؟ تِم ٲسۍ بناوان تابوٗت۔ تابوٗتس منٛز ٲسۍ بچن بران۔ پتہٕ ٲسۍ شامن گژھان قبرستان، قبر ٲسۍ کھنان، پتہٕ ٲسۍ راتس تھاوان کمن بچن قبرِ منٛز، تٔتی ٲسۍ قرآن پاک حفظ کران۔ یپٲرۍ چھُ قرآن پاک تہِ حفظ گژھان، یپٲرۍ کِنۍ چھُنہٕ فکرِ تہِ تران۔ یُس حال حالٕے ییٚمہِ دُنیا درٛاو، ناو چھُنہٕ مےٚ وٕنکیٚس تِہُنٛد ناو یاد کینٛہہ، یُس اردوغانس اُستاد تہِ اوس، پیٖر تہِ اوس، تِمو کِتھ کٔنۍ چھُ پرنومُت؟ تتہِ آو خشخاش وۄپداونہٕ، اسرائیلن وۄپداونو اتاتُرکٕنِس زمانس منٛز، اتاتُرک سٕنٛدِس زمانس منٛز کھُلہٕ یہِ خشخاش۔ یِتھ کٔنۍ کتھ کوٚرُکھ؟ افغانستان چھُ۔ بہرحال، تِم ٲسۍ مدرسس منٛز بچن پرناوان۔ یُتھُے فوج اوس یِوان، تِم ٲسۍ ژھٕنان یَلہٕ تِمن۔ تِمو اوس خشخاش وۄپدومُت، دَپان ٲسۍ، "نیٖرِو تُلِو خشخاش۔" فوج اوس یِوان، تِم ٲسۍ دَپان، "ٹھیٖک چھُو کران، پرواے چھُنہٕ کینٛہہ، یہِ کٔرِو تُہۍ، ہُہ کٔرۍزیو نہٕ۔ اکھ وقت واتہِ، أسۍ تہِ آسو وطن۔" مگر وہ گیم ہاتھ سے نکل گئی ہوگی۔ بہرحال، عرض اوس کران، اَسہِ کیٛاہ چھُ کرُن؟ نعرٕ بٲزی چھِنہٕ، نعرٕ بٲزی چھِنہٕ۔ یہِ اسلامس منٛز کیٛاہ چھِ نعرٕ بٲزی کرٕنۍ؟ نعرٕ بٲزی سۭتۍ کیٛاہ چھُ؟ پہلے کچھ کرو پھر نعرہ دو۔ پہلے کچھ کرو، پھر نعرہ دو۔ پھر اگر نعرہ دو گے تو حق بنتا ہے۔ پہلے کچھ کیا نہیں تو نعرہ کیا دو گے؟ یِم تہِ حضرات اَسہِ منٛز، یتھ مسجد پاکس منٛز تُلکھ بہٕ تھوٚد، الا ماشاء اللہ، یُس صُبحس ووٚتھمُت آسہِ، رسول کریم صلی اللہ علیہ وسلم چھِ ترغیب دِژمٕژ، سورہ یاسینٕچ تلاوت چھےٚ نا دِژمٕژ؟ اور تمنا کوٚرُکھ، میٲنِس أکِس أکِس اُمتیس گوٚژھ سورہ یاسین۔ اور فرمووُکھ، قرآن پاکُک دِل کُس چھُ؟ اور شُش کُس چھُ؟ سورہ رحمان چھُنا؟ اَسہِ منٛز ؤتھۍ تو اکھ نفرا یُس دَپہِ، مےٚ چھُ سورہ رحمان تہٕ سورہ یاسین یاد۔ یِم چھِ بٔڑۍ ویٚٹھۍ سورہ۔ یُس اَسہِ سارنٕے اَن پڑھ تہِ چھُ دَپان، سورہ یاسین گوٚژھ مےٚ آسُن۔ اور ساروی کھۄتہٕ چھاپنہٕ یِوان یِہوٚے زیادٕ سورہ، چھُنا یِوان پرنٹ کرنہٕ؟ بہرحال، سورہ کہفٕچ تلاوت، اگر نہٕ سٲرسٕے تہٕ 10 آیتن ہٕنٛز تلاوت چھُ نبی علیہ السلامن ترغیب دِژمٕژ، ہر جمعہ گوٚژھ پرُن۔ ؤتھۍ تو تھوٚد، ؤنۍ تو مےٚ کٔمۍ کوٚر صُبحس قرآن پاکس منٛز سورہ کہفٕچ تلاوت؟ یِم چیٖز نہٕ، ہاں، نعرہ دیں گے، فیس بُکس پٮ۪ٹھ لائک کریں گے، وہ کریں گے، یہ کریں گے، کمنٹ لکھیں گے۔ ژےٚ چھےٚ نہٕ کمنٹ لیکھنٕچ ضروٗرت، ژےٚ چھِ کرٕنۍ کٲم، قرآن پاکُک شیدائی بنُن۔ قرآن پاک پَر۔ ییٚتھس اگر بہٕ بُزرگ حضرات تہِ تُلکھ یا نوجوان تہِ تُلکھ، أمۍ چھُ ایم فل کوٚرمُت، ایم ایڈ، بی ایڈ چھُ أمۍ کوٚرمُت، أمۍ چھُ باقٕے باقٕے ڈگری بجہِ بجہِ، ناوٕے چھُنہٕ مےٚ تگان وَنُن تِمن ڈگرین ہُنٛد۔ مگر قرآن پاک تُلان، ییٚتہِ پٮ۪ٹھ قرآن پاک حض مےٚ نَے وۄتھنٕے۔ مُلٲزمَس چھُنہٕ قرآن پاک وۄتھان، حالانکہ یہِ چھُنہٕ کانٛہہ بوٚڑ وبال، بوال چھُنہٕ، پہاڑ چھُنہٕ والُن کِہیٖنۍ۔ اَسہِ کیٛاہ چھُ کَرُن؟ نعرٕ ما دیٖوٕے، نہ چھُو نبی علیہ السلامَس یہِ ضوٚرَتھ وٕنکیٚس، نہ چھُو رۄبَس نعرٕ ضوٚرَتھ۔ ضوٚرَتھ کیٛاہ چھُ؟ تَلہٕ حض کیٛاہ ضوٚرَتھ؟ قرآن پَرُن، قرآن پَرُن۔ تَلہٕ حض اَکھ کَتھ وَنہٕ، اگر تۄہہِ بین لگاونہٕ یِیو، تۄہہِ چھُو نہٕ پَلو لاگٕنۍ، اَتھ کیٛاہ حض چھُ جواب یورٕ؟ اَکہِ طرفہٕ یی بین لگاونہٕ، پَلو مہٕ لٲگِو کِہیٖنۍ، ننٛگے نہٕ۔ یُس رِیَکٹ کَرِ، سُہ کیٛاہ کَرِ؟ سُہ دِیا نعرٕ؟ سُہ کیٛاہ کَرِ؟ سُہ لاگہِ پَلو۔ ژھۄپہٕ کٔرِتھ لاگہِ پَلو۔ یُس ہُہ اورٕ چھُنہ سُہ اعلان، سُہ کیٛاہ گژھِ؟ پانَے ڈِسمِس۔ پانَے گژھن ڈِسمِس۔ کٲنٛسہِ دَپن، کَلَس پٮ۪ٹھ مہٕ تھاو ٹوٗپۍ کِہیٖنۍ، بٕتھِس پٮ۪ٹھ مہٕ تھاو ریش کِہیٖنۍ، أسۍ مارہوتھ۔ یا کانٛہہ نفر کَرِ ریشَس کیٛاہ؟ کَرِ نا؟ مطلب، سُہ کَرِ بے حُرمتی، ٹوپہِ کَرِ بے حُرمتی۔ اَتھ کیٛاہ چھُ رِیَکٹ یورٕ؟ سُہ تھاوِ ریش، سُہ تھاوِ کَلَس پٮ۪ٹھ، تَتھ روزِ کانٛہہ وُکَتھ یُس أمۍ بے ادبی کٔر۔ یِتھَے پٲٹھۍ اگر کُنہِ جایہِ کانٛہہ کران چھُ کانٛہہ ظُلُم کٲنٛسہِ پٮ۪ٹھ، چھُنہ کران؟ یاد پیٚیہِ مےٚ یہِ کَتھ۔ اَکہِ زمانہٕ گٔیے اَکھ زٕ ؤری برونٛہہ، ییٚتہِ ٲسۍ مَس ژَٹان، ٲسۍ نا ژَٹان؟ پَتہٕ ییٚلہِ پروٹیسٹ ٲسۍ کران، تِم یِم پروٹیسٹ ٲسۍ کران، تِم کیٛاہ ٲسۍ کران پانَس؟ تِم ٲسۍ مَس تھاوان لٲگِتھ، ٲسۍ تھاوان مَس لٲگِتھ پانَس۔ مطلب، یہِ کیٛاہ ٲس علامت؟ مےٚ تہِ چھُ مَس زیوٗٹھ، ؤلِو کٲشِر گٔژھِتھ۔ اگر أسۍ تہِ قرآن پاک پرہاو، یِم چیٖز گژھن نہٕ اَسہِ۔ علامہ اقبالن دِژاے نعرٕ، دِژن نعرٕ، ہٹو، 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 وہ زمانے میں معزز تھے مسلمان ہو کر، ہم ذلیل و خوار ہوئے ہیں تارکِ قرآن۔ اَسہِ چھَنہٕ پَیی یَتھ منٛز کٔژ سوٗرٕ۔ اگر بہٕ تُلکھ تھوٚد، الا ماشاء اللہ، 5% وَنن یَتھ منٛز کٔژ سوٗرٕ چھِ۔ اَسہِ چھَنہٕ پَیی گۄڈٕنیُک سوٗرٕ کُس، مٔنٛزِم کُس، لاسٹُک سوٗرٕ، پارن ہٕنٛدۍ ناو چھا کیٛاہ چھِ، سُہ چھَنہٕ پَیی۔ اَسہِ چھُ تھوٚمُت صرف یاد، یہِ گوٚو بوٚڑ قرآن تہٕ ہُہ گوٚو لۄکُٹ قرآن۔ یہِ چھےٚ پَے۔ بہرحال، یہِ چھُ المیہ وٕنکیٚس۔ نبی علیہ السلام فرموو، ییٚمِس اِنسانَس، نبی علیہ السلام فرموو، جبریٖل آے مےٚ نِش، فرموو، یا رسول اللہ صلی اللہ علیہ وسلم، اُمتس پٮ۪ٹھ یِن مصائب۔ کیٛاہ یِن؟ مصائب یِن، پریشٲنی یِن، مُصیبت یِن۔ فرمووُس، جبریٖل، تَمہِ نِش چھُٹکارٕچ کانٛہہ وَتھ؟ فرمووُس، زٕ چیٖز۔ کیٛاہ فرمووُس؟ زٕ چیٖز۔ نمبر 1 استغفار، بیٚیہِ کتاب اللہ۔ کیٛاہ چھُ؟ ہاں، فرمووُس، سُہ گوٚو کتاب اللہ، تٔتھۍ منٛز چھُ حل، باقٕے چھُنہٕ کُنہِ منٛز۔ اور حدیثس منٛز فرموو نبی علیہ السلامو، فرمووُکھ صحابہ، یِتھ کٔنۍ اِنسان سٕنٛدِس دِلس، یِتھ کٔنۍ اِنسان سٕنٛدِس یَتھ شِشتٕرس چھُ کھَے لگان آب پٮ۪نہٕ سۭتۍ، یِتھَے کٔنۍ چھُ اِنسانس گۄناہو سۭتۍ کیٛاہ پٮ۪وان؟ کھَے دِلس۔ عرض کوٚرُکھ، نہ حظ، کھَے اگر آبس پیٚیہِ تہٕ تَتھ کَرو کانٛہہ چیٖز استعمال تہٕ سُہ چھُ تَمہِ سۭتۍ أسۍ کَران۔ دِلٕچ کھَے، فرمووُکھ، دِلٕچ کھَے کَمہِ سۭتۍ گژھِ؟ قرآن استغفار سۭتۍ، بیٚیہِ قرآن پاک چہِ تلاوتہٕ سۭتۍ۔ تَلَس کُس چھُ اَتھٕ تھوٚد تُلِتھ وَنان، آز کے بعد آسہٕ بہٕ لگاتار ہر دۄہ قرآن پاکٕچ تلاوت کران، اگر نہٕ مےٚ قرآن پاک وۄتھان تہِ آسہِ نہٕ کینٛہہ، بہٕ آسہٕ قرآن پاک پران۔ تَلہٕ حظ، اللہ تعالیٰ ہَس کوٚر گرس منٛز کٔرِو وعدٕ، رۄبا، بہٕ دِمہٕ نہٕ گرس منٛز قرآن پاکس لَس تہٕ گرد پٮ۪نہٕ کینٛہہ۔ انشاءاللہ۔ نہ، سٲری ؤنِو پننیو زبٲنۍ۔ انشاءاللہ۔ نہ، سٲری ؤنِو، یہِ مےٚ لفظ کوٚر نا، یا اللہ۔ یا اللہ۔ زور زور ؤنِو، یا اللہ۔ یا اللہ۔ بہٕ دِمہٕ نہٕ، بہٕ دِمہٕ نہٕ پننِس گرس منٛز، پننِس گرس منٛز قرآن پاکس، قرآن پاکس لَس تہٕ گرد پٮ۪نہٕ کینٛہہ۔ لَس تہٕ گرد۔ اگر نہٕ مےٚ وُنہِ قرآن پاک پرُن چھُنہٕ تگان کِہیٖنۍ، بہٕ کرٕ کوٗشِش ہیٚچھنٕچ۔ اگر ہیٚچھُن چھُنہٕ تگان کِہیٖنۍ، بہٕ آسہٕ تیٚلہِ تہِ قرآن پاک کھولان، بہٕ آسہٕ تیٚلہِ تہِ قرآن پاکُک دیٖدار کران۔ کران آسہٕ انشاءاللہ۔ اللہ تعالیٰ دِنۍ اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرُن توفیق۔ وآخر دعوانا أن الحمد لله۔